ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٲٹھمہِ جمٲژ باپتھ کٲشرِ کِتابہِ ہُنٛد سبق، ییٚمیُک ناو چھُ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژ۔ اَمیُک بیٛاکھ حصہٕ کَرٕ بہٕ تۄہہِ برونٛٹھ کَنہِ پیش۔ اُمید چھَم کہِ تُہۍ تھٲیِو پوٗرٕ توجہ۔ بہٕ پَرٕ سبق۔ وُڈرِ پٮ۪ٹھ چھُ اکھ خۄش یِوُن نظارٕ وُچھن وٲلِس وَلسنَس اَنان۔ گۄڈٕ کۄہ، پتہٕ دانکھہن ہُنٛد سبزار تہٕ لیٚدٕر دٔریاو کہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کۄہن کُن لمان چھُ۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبوُن باغ بناونہٕ آمُت۔ باغس چھُ سبزار تہٕ پوشو سۭتۍ مٲرۍ موٚنٛد پٲراو کرنہٕ آمُت۔ اتہِ نہٕ چھُ شور و شر تہٕ نہٕ کرٛٮ۪کہٕ ناد۔ انسان چھُ اتہِ سکوٗن تہٕ سروٗد محسوٗس کران۔ مندر چھُ از وٲران۔ ٹاٹھیو بچو، کتھ چلان چھِ مارتنڈ مندرٕچ، یعنی یُس پانڈو رازن تعمیٖر کرنومُت اوس تہٕ پتہٕ تَمہِ پتہٕ اَمہِ کِس کوٗنس پتہٕ ییٚلہِ سُہ خستہٕ گوٚمُت اوس، تَمہِ کِس کوٗنس پٮ۪ٹھ بنوو بیٚیہِ أکۍ کٲشِرۍ بادشاہن مندر، ییٚمہِ مندرٕکۍ آثار اتٮ۪ن موجوٗد چھِ، یُس تۄہہِ پٔتمِس سبقس منٛز پوٚروٕ۔ ییٚلہِ أسۍ وٕچھان چھِ، اور گژھان چھِ، اتہِ چھِ زبردست انسانس دِلس سکوٗن محسوٗس سپدان، تِکیازِ یہِ چھُ اتیُک ماحول یُس چھُ، سُہ چھُ صاف تہٕ پاک۔ یہِ چھُ سجاونہٕ آمُت۔ یہِ چھُ قُدرتی ماحولس کھۄنہِ منٛز تعمیٖر آمُت کرنہٕ۔ اَکہِ طرفہٕ چھُ دٔریایہِ لیٚدٕر، ییٚمیُک آب سٮ۪ٹھاہ صاف تہٕ شفاف چھُ، سٮ۪ٹھاہ زورٕ شورٕ سان پکان چھُ۔ یہِ چھُ اَکہِ طرفہٕ اَمِچ خوٗبصوٗرتی ہُرراوان تہٕ بیٚیہِ طرفہٕ چھُ اَتھ سرسبز تہٕ شاداب دان فصل، یِم اِنسانس سٮ۪ٹھاہ سکوٗن دِوان چھِ۔ وٕنکیٚنس چھُ اَتٮ۪ن اَتھ شیر پٲر کٔرِتھ پوش لاگنہٕ آمٕتۍ، سجاونہٕ آمُت، اَمیُک سبزار ہُرراونہٕ آمُت۔ تہٕ گژھن وول یُس اور گژھان چھُ، سُہ چھُ اَتہِ سکوٗن تہٕ سروٗد محسوٗس کران۔ مگر مندر چھُ وٕنکیٚنس وٲران۔ ٹاٹھیو بچو، یہِ چھےٚ زان سانٮ۪ن تِمن عمارژن ہٕنٛز، سانہِ میٖراثٕچ، یُس سانہِ کٔشیٖرِ ہُنٛد پتہٕ وتیُک بٔڑ بارٕ دولت ٲس۔ تہٕ مےٚ چھِ وۄمید پرنس سۭتۍ سۭتۍ دِیِو تُہۍ لیکھنس کُن تہِ توجہ۔ تہٕ کِتاب ٲسِو مُژراوان۔ تہٕ پنُن وقت، پننِس وقتس قدر کٔرِتھ ٲسِو یِمن کُن توجہ دِوان۔ تہٕ والسلام۔